السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو بوزان 93.5 ریڈ FM پٮ۪ٹھ أزِچ یہِ خصوٗصی مجلس۔ بہٕ چھُس تُہُنٛد میزبان رئیس، تہٕ وٕنکیٚس چھِ یَتھ خصوٗصی مجلس منٛز أسۍ بیان کران قصص الانبیاء۔ قصص الانبیاء یَتھ سیریز منٛز آسہِ تۄہہِ یاد کہِ أسۍ چھِ وٕنکیٚس کتھ کران آدم علیہ الصلوۃ والسلام سٕنٛز۔ رات کِس پروگرامس منٛز آسہِ تۄہہِ یاد کہِ اَسہِ کوٚر ذِکر ییٚمہِ ساتہٕ زن رۄبن حضرت آدم علیہ الصلوۃ والسلام سٕنٛز کھوورِ لرٕ کانہِ منٛز حضرت حوا پٲدٕ کٔر تہٕ کِتھ کٔنۍ کوٚر ابلیسن تِمن دۄشوٕنی اندر وسوسہٕ پٲدٕ۔ تہٕ وۄنۍ برونٛہہ کُن۔ ابلیسن ڈٲلۍ یِم دۄشوے، سُہ تہِ دھوکہٕ دِتھ، حالانکہ آدم تہٕ حوا علیہ الصلوۃ والسلامن ٲس نہٕ جنتس منٛز کُنہِ تہِ قٕسمٕچ کانٛہہ تہِ کمی، کُنہِ تہِ قٕسمٕچ کانٛہہ تہِ محتٲجی ٲس نہٕ تِمن۔ جنتس منٛز ٲسۍ سکوٗن تہٕ آرامٕچ زندگی بسر کران۔ جنتہٕ کھۄتہٕ کیٛاہ اوس بیٚیہِ ضروٗرت؟ ہمیشہٕ خٲطرٕ اوس جنت اللہ تعالیٰ ہن گۄڈَے یِمن عطا کوٚرمُت۔ اللہ تعالیٰ چھِ فرماوان، ییٚلہِ یِمو دۄشوَیو اَمہِ کُلیُک مٮ۪وٕ کھیوٚو، یِمن دۄشوٕنی پیٚیہِ جسمہٕ پٮ۪ٹھٕ پلو پتھر۔ دۄشوَے لٔگۍ کُلٮ۪ن ہٕنٛدۍ پنہٕ ؤتھٕر پننِس جسمس پٮ۪ٹھ لاگنہِ۔ چونکہ جسمہٕ پٮ۪ٹھ پلو ؤسۍ پٮ۪تھٕے گوٚو دۄشوٕنی حیا، اس لیے لٔگۍ پنہٕ ؤتھرو سۭتۍ پنُن بدن چھُپاونہِ۔ أکِس حدیث شریفس منٛز چھُ وننہٕ آمُت کہِ آدم علیہ الصلوۃ والسلام لوٚگ ژلنہِ۔ اللہ تعالیٰ ہن دیُت آلو، "اے آدم، مےٚ نِش چھُکھٕ ژلان؟" آدم علیہ السلامن ووٚن در جواب، "یا اللہ، نہ، بہٕ چھُس نہٕ ژےٚ نِش ژلان، بلکہِ مےٚ گٔیہِ شرم، ژےٚ برونٛہہ کنہِ کِتھ کٔنۍ ہٮ۪کہٕ ننٛگہٕ روٗزِتھ؟ سۭتی کٔرٕم نا نافرمٲنی تہِ۔" ییٚتٮ۪تھ چھُ سوال پٲدٕ سپدان زِ دۄیو منٛز کٔمۍ کھیوٚو یہِ مٮ۪وٕ گۄڈٕ؟ اتھ سلسلس منٛز چھُ واضح قول کہِ سۄ ٲس حضرت حوا۔ تٔمی ترٛوو آدم علیہ السلامس منٛز یہِ مٮ۪وٕ کھٮ۪نُک طمع۔ یِتھ کٔنۍ زن بخاری شریفس منٛز نبی اکرم صلی اللہ علیہ وسلمو فرموو، "لولا حواء لم تخن أنثى زوجها۔" مطلب، اگر حضرت حوا آسہِ ہا نہٕ کِہیٖنۍ، تیٚلہِ کرِ ہا نہٕ کانٛہہ خاندارِنۍ پننِس خاندارس سۭتۍ خیانت۔ غرض یہِ کہِ حوا علیہ السلامن کوٚر آدم علیہ السلام اتھ غلطی منٛز مبتلا، تہٕ امہِ پتہٕ دیُت اللہ تعالیٰ ہن تِمن آلو۔ کیٛاہ مےٚ اوس نا تۄہہِ دۄشوٕنی امہِ کُلیُک مٮ۪وٕ کھٮ۪نس منع کوٚرمُت؟ تہٕ کیٛاہ مےٚ اوس نا تۄہہِ دۄشوٕنی ووٚنمُت کہِ شیطان چھُ تُہُنٛد بوٚڑ بارٕ دُشمن؟ اتٮ۪تھ چھِ وۄنۍ زٕ صوٗرتہٕ پٲدٕ سپدان کہِ کیٛاہ آدم تہٕ حوا علیہ السلامو کوٚرا پننِس کرنس پٮ۪ٹھ تکبر ظٲہِر، یِتھ کٔنۍ زن شیطانن کوٚر کہِ أسۍ چھِ اعلیٰ تہٕ افضل، اللہ تعالیٰ ہن گۄڈَے بنیمٕتۍ تہٕ أسۍ ہٮ۪کو کینٛہہ تہِ کٔرِتھ، یا گوٚو تِمن پننہِ غلطی ہُنٛد احساس تہٕ تِمو کوٚر توبہٕ؟ بِلکُل، تِمن گوٚو پننہِ غلطی ہُنٛد احساس تہٕ تِمو کوٚر ربس برونٛہہ کنہِ توبہٕ، یِتھ کٔنۍ زن کلامِ پاکس منٛز بیان چھُ کرنہٕ آمُت۔ قال ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ مطلب، اسہِ دۄشوَیو کوٚر بوٚڑ بارٕ نۄقصان، تہٕ اگر ژٕ اسہِ مغفرت کرکھ نہٕ، تہٕ اگر ژٕ اسہِ پٮ۪ٹھ رحم کرکھ نہٕ، تیٚلہِ چھِ أسۍ پٔزۍ پٲٹھۍ خسارٕ تُلن والٮ۪و منٛز۔ امہِ پتہٕ دیُت رۄبن یِمن دۄشوٕنی حُکم کہِ جنتہٕ منٛز نیٖرِو نٮ۪بر۔ سۭتی ووٚن اللہ تعالیٰ ہن کہِ تۄہہِ خٲطرٕ چھِ زٔمیٖن تہٕ تُہۍ کٔرِو تٔتی پنٕنۍ زندگی بسر، تٔتی مٔرِو تہٕ تتے پٮ۪ٹھ یِیِو تُہۍ بیٚیہِ واپس زِندٕ کرنہٕ۔ امہِ پتہٕ آیہِ آدم علیہ السلام جنتہٕ منٛز زٔمیٖنس پٮ۪ٹھ سوزنہٕ تہٕ سۭتی ہیٚچھۍ تِمو توبٕکۍ کلمات تہِ، تہٕ تِم کلمات ٲسۍ، اے سانہِ رۄبہٕ، اسہِ کوٚر پنُن نۄقصان، تہٕ اگر وۄنۍ ژٕ اسہِ مغفرت کرکھ نہٕ تہٕ اسہِ پٮ۪ٹھ رحم کرکھ نہٕ، تہٕ تیٚلہِ چھِ أسۍ یقیناً خسارس منٛز۔ آدم علیہ الصلوۃ والسلام تہٕ حوا علیہ الصلوۃ والسلام ؤتھۍ دۄشوے زٔمیٖنس پٮ۪ٹھ۔ سۭتی آو شیطان تہِ زٔمیٖنس پٮ۪ٹھ والنہٕ۔ امہِ پتہٕ گوٚو دُنیاہُک باضٲبطہٕ سلسلہٕ شروع تہٕ اللہ تعالیٰ ہن کٔر زٔمیٖنس پٮ۪ٹھ انسان پھٲلاوٕنۍ شروع۔ اللہ تعالیٰ ہن پکنوو دُنیاہُک کاروان برونٛہہ، تہٕ پرٛٮ۪تھ دۄہس سۭتۍ روٗز زٔمیٖنس پٮ۪ٹھ لُکن ہٕنٛز آبٲدی لگاتار بڑان۔ مگر چونکہ اللہ تعالیٰ چھُ سمیع البصیر، یہِ تٔمِس خبر چھےٚ، تہِ چھَنہٕ کٲنٛسہِ۔ آدم تہٕ حوا ییٚلہِ جنتہٕ منٛز نٮ۪بر کڑنہٕ آیہِ، رۄبن اوس تِمن تَمے ساتہٕ ووٚنمُت کہِ گٔژھِو وۄنۍ تُہۍ زٔمیٖنس پٮ۪ٹھ، ییٚتہِ تُہۍ اکھ أکِس سۭتۍ لڑٲے تہٕ جھگڑٕ کٔرِو۔ تہٕ تی سپُد تہِ۔ امہِ لحاظہٕ وٕچھو، تیٚلہِ چھُ دُنیاہُک گۄڈٕنیُک قتل آدم علیہ السلام سٕنٛدۍ أکۍ نیٚچوۍ پننُے بیٛاکھ بوے کوٚرمُت، ییٚلہِ قابیلن پنُن بوے ہابیل قتل کوٚر۔ قرآنِ پاکس منٛز چھُ باضٲبطہٕ ہابیل تہٕ قابیل سُنٛد قصہٕ بیان کرنہٕ آمُت۔ قابیل اوس طبیعتن سٮ۪ٹھاہ سخت، تروٚش تہٕ شرارتی، ییٚلہِ زن ہابیل اوس سٮ۪ٹھاہ نرم تہٕ رحم دل۔ قابیل اوس زمیٖندٲری کران تہٕ ہابیل اوس گُپن تہٕ ژھاوجہِ رچھان۔ ہابیل سُنٛد رحم دل آسنس چھُ اکھ وجہ تٔمۍ سٕنٛزِ ژھاوجہِ رچھنہِ تہِ وننہٕ یِوان، تِکیازِ أکِس ژھاوجہِ رچھن وٲلِس ییہِ نہٕ تیٖتِس کالس تسلا، ییٖتِس کالس نہٕ تٔمۍ سٕنٛز ژھاوٕج یا تٔمۍ سُنٛد بیٚیہِ کانٛہہ جانور ییٚمِس سُہ رچھان آسہِ، سۄ کھیٚیہِ گاسہٕ یا دوٚیمٮ۪ن لفظن منٛز بۄچھِ مۄکلہِ تٔمِس، تہٕ نہ ترٛاوِ سُہ کٲنٛسہِ ترٛیشہِ ۂتِس جانورس یا ترٛیشہِ ۂژِ ژھاوجہِ ترٛیش چٮ۪نہٕ ورٲے۔ دُنیا برونٛہہ پکناونہٕ خٲطرٕ اوس تِمن دۄہن تیُتھ اکھ نظام رٲیِج، یُس وٕنکٮ۪س باضٲبطہٕ حرام چھُ۔ سُہ گوٚو کہِ بوے ہیٚکہِ ہا بیٚنہِ سۭتۍ خانٛدر کٔرِتھ۔ چونکہ سٲری انسان ٲسۍ آدم تہٕ حوا علیہ السلامس پٮ۪ٹھٕے پٲدٕ گٔمٕتۍ، اس لیے تمہِ وقتہٕ کہِ شریعت مطابق قابیل ہیٚکہِ ہا پانس سۭتۍ دُکرِ زامتہِ بیٚنہِ علاوٕ کٲنٛسہِ تہِ لڑکی سۭتۍ خانٛدر کٔرِتھ، تہٕ ہابیل تہِ ہیٚکہِ ہا پانس سۭتۍ دُکرِ زامژِ بیٚنہِ علاوٕ کٲنٛسہِ تہِ زنانہِ سۭتۍ خانٛدر کٔرِتھ۔ دوٚیمٮ۪ن لفظن منٛز تارٕ بہٕ تۄہہِ یِتھ کٔنۍ فِکرِ کہِ قابیلنہِ بیٚنہِ ہُنٛد خانٛدر ہیٚکہِ ہا ہابیلس سۭتۍ سپدِتھ تہٕ ہابیلُن خانٛدر ہیٚکہِ ہا قابیلنہِ بیٚنہِ سۭتۍ سپدِتھ۔ مگر سپُد یہِ کہِ ہابیل سٕنٛز بیٚنہِ ٲس قابیل سٕنٛزِ بیٚنہِ کھۄتہٕ خوٗبصوٗرتی منٛز ہنا کم پہن۔ اس لیے کوٚر قابیلن ہابیلنہِ بیٚنہِ سۭتۍ خانٛدر کرنس انکار۔ اس لیے کٔر قابیلن پانس سۭتۍ زامژِ دُکرِ بیٚنہِ سۭتۍ خانٛدر کرنٕچ خواہش ظٲہِر۔ مگر چونکہ آدم علیہ السلام ٲسۍ تمہِ ساتہٕ رسول تہِ، تہٕ بحیثیت رسول اوس تِہنٛدِس شریعتس منٛز یہِ قانوٗن موجود کہِ کانٛہہ تہِ شخص ہیٚکہِ نہٕ پانس سۭتۍ زامژِ دُکرِ بیٚنہِ سۭتۍ خانٛدر کٔرِتھ۔ مگر قابیلن کوٚر یہِ قونوٗن ماننہٕ نِش صاف انکار۔ ییٚلہِ یہِ مسلہٕ آدم علیہ السلامس تام ووت، تِمو کوٚر فٲصلہٕ کہِ دۄشوے ہابیل تہٕ قابیل یِم دِن اللہ تعالیٰ ہس کُن ہدیہِ۔ ہدیہِ مطلب اکھ جانور یُس خداے سٕنٛدِس ناوس پٮ۪ٹھ ذبح یی کرنہٕ تہٕ فقیٖرن تہٕ غریٖبن منٛز بٲگراونہٕ یی۔ یہِ مٲنۍتو دوٚیمٮ۪ن لفظن منٛز قۄربٲنی۔ آدم علیہ السلام سٕنٛدِس وقتس منٛز ییٚلہِ قۄربٲنی ٲس یِوان دِنہٕ، آسمانس اوس وۄزُل رنگ کھسان۔ آسمان وۄزُل گژھُن مطلب قۄربٲنی گٔے قبوٗل، تہٕ آسمان وۄزُل نہ گژھُن مطلب قۄربٲنی گٔے نہٕ قبوٗل۔ ٲخٕر ووت ہابیل تہٕ قابیل سٕنٛدِ قۄربٲنی ہُنٛد دۄہ۔ ہابیلن اوٚن پننیو جانورو منٛز اکھ جانور تہٕ دِژٕن تٔمۍ سٕنٛز قۄربٲنی۔ دوٚیمہِ طرفہٕ دِژ قابیلن پننہِ جمع کٔرمٕتۍ غلہٕ منٛز، مطلب یُس تٔمۍ کھٮ۪ن خوردنی جمع ٲس کٔرمٕژ، تمہِ منٛز قۄربٲنی۔ مگر أمۍ دِژ سڑیمتہِ تہٕ خراب گٔمتہِ غلٕچ قۄربٲنی۔ مگر دوٚیمہِ دۄہہِ ننیو کہِ ہابیل سٕنٛز قۄربٲنی چھِ قبوٗل سپٕزمٕژ، ییٚلہِ زن قابیل سٕنٛز قۄربٲنی قبوٗل گٔے نہٕ۔ یہِ وٕچھِتھ کھوٚت قابیلس زبردست شرارت تہٕ سُہ گوٚو ہابیلس پٮ۪ٹھ حملہٕ آور۔ شیطانن تروو امہِ ساتہٕ قابیلس اندر وسوس کہِ پنُن بوے کرُن قتل۔ اس لیے کوٚر قابیلن پنُن بوے ہابیل قتل کرنُک باضٲبطہٕ ارادٕ۔ اوٚتام اوس نہٕ رویہِ زمینس پٮ۪ٹھ کانٛہہ تہِ قتل کرنہٕ آمُت۔ انسٲنی تٲریٖخس منٛز اوس یہِ گۄڈٕنیُک قتل یُس قابیلن کوٚر۔ قابیل گوٚو پننِس بٲیِس ہابیلس نِش تہٕ ووٚننس کہِ مےٚ چھُکھ ژٕ قتل کرُن۔ ہابیلن ووٚن أمِس در جواب کہِ اگر ژٕ مےٚ قتل کرنٕچ کوٗشش کرکھ، بہٕ تُلہٕ نہٕ ژےٚ پٮ۪ٹھ واپس اتھٕ، تِکیازِ بہٕ چھُس یژھان کہِ ژٕ تُلکھ پننٮ۪ن گۄنہن سۭتۍ میانہِ قتلُک گۄناہ تہِ۔ امہِ پتہٕ کینٛہہ کٲلۍ اکہِ رٲژ ییٚمہِ ساتہٕ ہابیل شۄنٛگِتھ اوس تہٕ قابیل آو اکھ بٔڑ کٔنۍ ہٮ۪تھ أمِس برونٛہہ کُن۔ قابیلن لٲے یہِ کٔنۍ ہابیل سٕنٛدِس کلس تہٕ ہابیل سپُد قتل۔ تٲریخِ انسٲنیس منٛز چھُ یہِ گۄڈٕنیُک قتل یُس قابیلن ہابیل سُنٛد کوٚر، أکۍ بٲے بٲے سُنٛد کوٚر۔